ابا جانو، تُہۍ کیٛازِ مےٚ کمٕے عیٖذ خرٕچ دِوان؟ 15 رۄپیہِ چھِ مےٚ سَمان عیٖذ خرٕچ۔ پِنٹی جانَس چھِ سَمان تیٖتۍ عیٖذ خرٕچ، تٔمِس چھِ دۄہَے دۄہَے سَمان گُتوٗل عیٖذ خرٕچ۔ مےٚ چھِ پرٛٮ۪تھ ؤریہِ سَمان اَکُے 15 رۄپیہِ۔ بہٕ کیٛاہ کَلہٕ؟ بہٕ نہ مانَے، مےٚ دیٖزِ گُتوٗل عیٖذ خرٕچ۔ بیٚیہِ أنۍزِ مےٚ پَلو، ژٕ وٕچھ مےٚ ژھٔنۍمٕتۍ پَلو، بہٕ کَتہِ مانَے؟ ہَتَے بیوٹی جانَے، ووٚندمَے پَنُن کرٛیٚہنہٕ ماز، ووٚندمَے پَنُن زُو، ژےٚ دِمَے بہٕ گُتوٗل عیٖذ خرٕچ۔ مےٚ پیٚیہِ تَن کیٛاہ تہِ کَرُن، ژٕ پٔرۍزِ مگر اَصٕل پٲٹھۍ۔ وٕچھان چھَکھ نا، آز کۭژاہ غریٖبی چھِ۔ ییٚلہِ ژٕ پَرَکھ، ڈاکٹر لَگَکھ یا ٹیٖچر لَگَکھ، ژٕ وٕچھزِ أسۍ بَنو أمیٖر۔ ژےٚ دِمَے بہٕ گُتوٗل عیٖذ خرٕچ، بیٚیہِ دِمَے ژےٚ بہٕ نٔے پَلو أنِتھ آز۔ کینٛہہ چھُنہٕ پَرواے، زُو وَندَے۔ ہَیٲے، ہَیٲے، مےٚ دِ ابا جان گُتوٗل عیٖذ خرٕچ، أے، أے، أے۔ مگر بہٕ مانَے نہٕ کینٛہہ، مےٚ دیٖزِ پِنٹی جاننہِ کھۄتہٕ گُتوٗل عیٖذ خرٕچ، بیٚیہِ أنۍزِ مےٚ نٔو پَلو، مےٚ أنۍزِ اَنارکلی۔ چھُنہ ٹھیٖک ابا جانو؟ بہٕ مانَے نہٕ کینٛہہ، مےٚ أنۍزِ، مےٚ أنۍزِ، بہٕ مانَے نہٕ کینٛہہ۔ اَدَے زُو وۄنۍ وَندَے بیوٹی جانَے، کرٛیٚہن مازَے وَندَے، شوٗشَے وَندَے۔ مےٚ چھَکھ سورُے ژٕے۔ ییٚلہِ نہٕ بہٕ ژےٚ تہِ دِمَے، تیٚلہِ کٔمِس دِمہٕ پَتہٕ؟ اَدٕ چھَم غریٖبی، مےٚ پیٚیہِ تَن بیٚچھُن، مگر ژےٚ دِمَے گُتوٗل عیٖذ خرٕچ، بیٚیہِ دِمَے ژےٚ بہٕ نٔے پَلو۔ ووٚنمَے یہِ زُو، کینٛہہ چھُنہٕ پَرواے۔ بہٕ گژھے تیٚلہِ ابا جانو دَلَس گاہ، مےٚ چھِ نا ژیر پَتہٕ گژھان، مےٚ چھِ پَتہٕ لایان ٹیٖچر، بہٕ گژھے ابا جانو دَلَس گاہ۔ ہاں، ٹھیٖک چھُ نا؟ بہٕ گژھے دَلَس گاہ۔ اَدَے بیوٹی جانَے، ووٚندمَے زُو گژھی، نیرِ پَرِ، پَرُن گژھِ اَصٕل پٲٹھۍ۔ خاص پَہَن گژھِ تھاوُن خیال اَتھ درس گاہَس۔ درس گاہ گژھِ پَرُن اَصٕل پٲٹھۍ، کیٛازِکہِ یہِ چھے آسان ٹور پٮ۪ٹھ برابر۔ یۄس یہِ سکوٗل تعلیٖم چھے آسان، یہِ چھے آسان دُنیاہسٕے پٮ۪ٹھ۔ کینٛہہ چھُنہٕ پَرواے، درس گاہ گژھِ زیادٕ پَہَن پَرُن۔ بیوٹی جانَے ٲسٕم وَنان وٕنۍ، پِنٹی جانَس چھِ دِوان گُتوٗل عیٖذ خرٕچ، مےٚ تہِ دیٖزِ گُتوٗل عیٖذ خرٕچ، بیٚیہِ أنۍزٮ۪م نٔے پَلو۔ بہٕ ہا چھُس وَنان، وۄنۍ وَنَے گژھِ نہٕ مےٚ أمِس بیوٹی جانُن دِل پھٕٹُن۔ وۄنۍ کَتہِ اَنہٕ بہٕ یِم پونٛسہٕ؟ مےٚ چھُ باسان، مےٚ ما پیٚیہِ قرضے وۄنۍ تُلُن۔ مجیٖد والیو تہِ کوٚر نہٕ کِہیٖنۍ۔ مےٚ چھُ باسان، وۄنۍ اَنہٕ بہٕ کینٛہہ قرضے ورضے تُلِتھ، أمِس بیوٹی جانُن دِل تھاوٕ بہٕ خۄش۔ اَدٕ کیٛاہ، کینٛہہ کر جلدی مہربٲنی کٔرِتھ۔ یہِ بیوٹی جان چھےٚ دۄہَے دۄہَے وَنان، "مےٚ أنِو پَلو، مےٚ أنِو پَلو۔" مگر پوٚز تہِ چھُ۔ ژٕ وٕچھ، کۭتیٛاہَن شُرٮ۪ن چھِ وٕنکہِ پٮ۪ٹھَے نٔے پَلو لٲگِتھ۔ سانہِ بیوٹی جانَس چھِ ژھٔنۍمٕتۍ پَلو۔ بہٕ چھَس وَنان، أمِس ووٚنٛدمُت زُو، أمِس کوٗتاہ صبر چھُ۔ أمِس چھِ چٲنۍ تہٕ میٛٲنۍ پٲٹھۍ واریاہ صبر۔ نَتہٕ بیٛاکھ شُر اگر آسہِ، تٔمۍ آسہٕ ہن تُلمٕتۍ کرٛٲلۍ۔ ژھٕنہِ بَلاے، خۄداے کٔرِن تمام غریٖبَن برکت، بیٚیہِ کٔرِن أمیٖرَن تہِ برکت۔ یہِ غریٖبی کوتاہ چھےٚ ژَٹان۔ مگر یِم مجیٖد وٲلۍ تہِ چھِنہٕ خاص خیال تھاوان کینٛہہ، کُس چھُ صدقَس لایق تہٕ کُس نہٕ۔ یِمَن چھُنہٕ سَمجھا وَمجھا کینٛہہ۔ وۄنۍ چھُ سہل، اَسہِ تہِ کَرِ خۄداے کینٛہہ چارٕ۔ اہنُو، خۄداے کَرِ کینٛہہ چارٕ۔ چلو، بہٕ بَناوَے کینٛہہ اِفتِیارَس کیُتھ تہٕ اِفتِیار کَرو۔ ژھٕنُس بَلاے، خۄداے کَرِ سارنٕے پَنُن پَنُن چارٕ۔